ہے، ژٕ ہا چھُکھ پُلوامیُک ہیٖرو۔ دوستو، أمِس کیٛازِ چھِ وَنان پُلوامیُک کہِ ژٕ ہسا چھُکھ سون ہیٖرو، تہِ وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو وٕچھزیو ضروٗر لاسٹَس تام۔ السلام علیکم دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ کَتھ۔ دوستو، تۄہہِ چھِ پَیی، ریٖسٮ۪نٛٹلی چھِ پامپور اَندَر اَکھ حٲدثہٕ پیش یِوان۔ اَکھ ناو چھِ، یُس زَن ڈُبِتھ چھِ گژھان آبَس منٛز۔ دوستو، اَتھ پٮ۪ٹھ چھِ آسان کینٛہہ سوار۔ تَتھ منٛز چھِ آسان اَکھ کۄلگامیُک لٔڑکہٕ، ییٚمِس زَن ناو چھُ آسان خۄرشیٖد احمد۔ دوستو، یِم ترٛےٚ نفر بیٚیہِ چھِ آسان، تِم چھِ جلدی یِوان ییٚمہِ آبہٕ منٛز کھالنہٕ۔ تہٕ یُس یہِ خۄرشیٖد احمد چھُ، أمِس چھُ واریاہ ٹایم گژھان اَتھ آبَس منٛز۔ SDRF team چھِ آسان کنٹِنیوسلی سٔرٕچ کران کہِ أسۍ کھالان یہِ آبہٕ منٛز۔ أہٕنٛدۍ گَرِکۍ تہِ چھِ آسان واریاہ زیادٕ پریشان۔ دوستو، تَمہِ پَتہٕ چھُ اَکھ نفر، ییٚمِس زَن ناو چھُ عبدالسلام ڈار، یُس تُہۍ سِکریٖنَس پٮ۪ٹھ ٲسِو وٕچھان۔ یہِ چھُ پُلوامیُک سُہ اَکھ نفر، ییٚمۍ زَن 100 پٕلَس نفر آسن ییٚمہِ آبہٕ منٛز کھٲلمٕتۍ، لیکِن کٲنٛسہِ آسن نہٕ رۄپیہِ 10 رٔٹمٕژ۔ یہِ چھُ وَنان کہِ بہٕ ہسا چھُس خۄداے سٕنٛدِ خٲطرٕ یہِ کٲم کران۔ دوستو، SDRF team چھِ آسان پٔتمیو دۄیو دۄہو پٮ۪ٹھ کنٹِنیوسلی ژھانڈان أمِس خۄرشیٖد احمدَس، لیکِن یُتھُے یہِ عبدالسلام چھُ اور واتان، یہِ چھُ دَپان کہِ بہٕ ہسا اوسُس أنٛدرٕ، دِلَس منٛز اوس مےٚ یہِ کہِ بہٕ کھالَن یہِ نفر پانَے۔ تَمہِ پَتہٕ چھُ یہِ اور واتان، دوستو، تَمہِ پَتہٕ چھِ کینٛہہ ٹایمٕے گژھان، یُتھُے یہِ اور چھُ واتان عبدالسلام، تہٕ یہِ چھُ أمِس خۄرشیٖد احمدَس ییٚمہِ آبہٕ منٛز کھالان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أہٕنٛدِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ دوستو، أہٕنٛدۍ گَرِکۍ چھِ آسان واریاہ زیادٕ پریشان گٔمٕتۍ۔ دوستو، تَوَے چھِ أمِس وَنان پَتہٕ یِم پُلوٲمِکۍ کہِ ژٕ ہسا چھُکھ سون ہیٖرو۔ ییٚلہِ تہِ کانٛہہ مُصیٖبتَس منٛز چھُ آسان، کانٛہہ پریشٲنی منٛز چھُ آسان، ژٕ ہسا چھُکھ اورٕ یِوان تہٕ ژٕ ہسا چھُکھ تِہٕنٛز پریشٲنی دوٗر کران۔ کیونکہِ أہٕنٛدۍ گَرِکۍ ٲسۍ دَپان کہِ أسۍ وٕچھ ہا تٔمِس وۄنۍ بُتھٕے، أسۍ پَرٕ ہا جناز، لیکِن سُہ چھُنہٕ اَتہِ أتھی لَگان۔ أہٕنٛدۍ گَرِکۍ ٲسۍ واریاہ زیادٕ پریشان، تِم ٲسۍ دَپان کہِ کانٛہہ کَرِ ہا نہٕ سون مدد۔ تَمہِ پَتہٕ چھُ یہِ عبدالسلام ڈار یِوان۔ دوستو، أمِس مُتعلِق کیٛاہ چھُ تُہُنٛد وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر، کیونکہِ یہِ چھُ سُہ اَکھ نفر یُس زَن پنٛنِس زُوَس سۭتۍ چھِ گِنٛدان بیٛاکھ اَکھ نفر بچاونہٕ موٗجوٗب۔ دوستو، یہِ چھُ اَکھ کٔشیٖرِ ہُنٛد پٔزۍ پٲٹھۍ رِیَل اَکھ ہیٖرو۔ أمِس مُتعلِق کیٛاہ چھُ تُہُنٛد وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔